پنن زیو پنن کت وچن والن تو بوزن والن میان طرف لول برتم آئے برت سلام ناظر محترم السلام علیکم ورحمۃ اللہ وبرکاتہ امید چم تری ٹھیک پٹ اللہ تعالیٰ تھو صحیح سلام آج میں تہد باپ بیاکھ مولومتی ویڈیو اکنمت اس زن زان دی اکس شعر سز مگر شعر کس ات متعلق ویس بہت ضرور ون دراصل میون ازیک مدعا یہ زم زن مختلف سکولن من شر زیر تعلیم تمن امس شعر سن زان پیوان لیکن تمہ سات تمن ایگزام تسان چاہے سہ بورڈ ایگزام خاص طور پر اٹھمی جماعت تو دہمی جماعت سن بچے تمن امس شعرس پہ ایگزامس من نوٹ یعنی یعنی تمن امتحان دن تو وہ باقی ریفرنس بنا آمت یا کتابن پہ لیکھنے آمت سہ کم کا زان امس متعلق دن آم تو تر مزن تہ غلطی تو مے باسو یہ تھوڑا بہت یہ پہ مے کنفیوژن دور کرن ام موجب بنو مے امس شعرس پہ ویڈیو ہاں سون ازیک زن شعر یہ غلام احمد فاضل صاحب گڈنیت ویس بہ یہ تہ کلیئر کرن زی غلام احمد فاضل تو فاضل کشمیری یم دونوے اکوئی شعر سانین شرین چھن یم کتھ ہن زان تہ کہین زی فاضل کشمیری تو غلام احمد فاضل یم زن چھ یم چھ دونوے اکوئی یم چھ فاضل کشمیری تہ ونان تمس اس اسی ناو غلام احمد تو فاضل اس مس تخلص تو فاضل کشمیری تہ ونان تو امس متعلق دم بہ آز تہ زان غلام احمد فاضل اس زن عرف عامس مز فاضل کشمیری ناو مشہور چھ زائے ڈبتل سری نگر 3 اگست 1918 مز یت ویس بہ تہ پور پہ کلیئر کرن زی غلام احمد فاضل صاحب چھ زامت 3 اگست 1918 مز 13 اگست چھن زامت چونکہ اس زن اٹھمی جماعت سن کتاب وچان چھس تات مزن چھ تھوڑا مس پرنٹ تو بچہ اکثر بیشتر ات 13 پران چھن 13 کین چھ 3 اگست ات گھا تھوڑا سپیس آسن مز باغ تو بہرحال یت وچھو تہ مے چھ کلیئر پہ 3 لیوکھمت الگ تو اگست لیوکھمت الگ وہ یت پاٹھن چھ تہ تھاون یاد غلام احمد فاضل صاحب یم زن چھ یمے چھ فاضل کشمیری صاحب یم زن ڈبتل سری نگر زائے تو تاریخ اس 3 اگست 1918 عیسوی وستاد بن پتہ سپت یہز ترقی تو رود واریاہس کالس بھست ہیڈ ماسٹر یم ساتن یم ٹیچر اس بھست وستاد کام اس کران یم اس پنجاب یونیورسٹی پٹھن گوڈ بی اے کورمت تو بیچلر آف آرٹس کرنے پتن کر یمو باضابطہ پٹھن کام پتہ گئی یم تعینات بھست ٹیچر بھست وستاد وستاد بن پتہ کر یمو کام پتہ بنے یم ہیڈ ماسٹر تو واریاہس کالس اس یم ہیڈ ماسٹر تو واتان واتان ترقی گسان گسان اخر سپد ڈپٹی ڈائریکٹر محکمہ تعلیم اس زن ایجوکیشن ڈپارٹمنٹ تات پہ ڈپٹی ڈائریکٹر سن زن پوسٹ توتام واتم تتھی پہ سپد یم پہ ریٹائر فاضل صاحب اس اخ مشہور تو مقبول کشیر شعر یمو عام موزن پہ بات لگ گڈنچ تو یاد تھا زی فاضل صاحب اگر اس عرف عامس مز ونو نا کسی فاضل صاحب یا غلام احمد فاضل صاحب اس زن تو یہ کم لحاظ زیادہ مشہور تیل تو یہ کت تھا یاد غلام احمد فاضل صاحب زیادہ مشہور بحثیت نعت ام سی نعت سٹھا مشہور تو فاضل صاحب اس اخ مشہور مقبول شعر یمو عام موضوع پہ زن عام سماجی موضوع یا قدرتی نظار یمن پہ نظم لچمت یمو زن مختلف شعرز تمن پہ تباہ آزمائی کرم مگر خاص طور پر تھی تھا یاد یہ اس کیا یہ اس نعت کو زیادہ مشہور تمو شرین باپت واریاہ دعا تہ لیکھمت تمو لکھ اخلاقی نظم تو واریاہ نند بن یم لوکن مز مقبول تہ گئی نند بن نعت تو فاضل صاحب اخ نعت اس ایٹتھ اس زن اٹھمی جماعت سن بچہ تمو آج گڈنک سبق تمن میانین کتھن تو سخنن دکھنا اثر خدایا یہ بو منگے ژے شری پٹ منظور کر خدایا یہ تمو پرمز تو تات مزن تمن غلام احمد فاضل صاحب زان دن تو یت ویڈیوس مز باضابطہ پہ تم سی زان دن لہٰذا کرت کرو نوٹ تو بیہ تھو یاد گو اخلاقی نظم علاوہ مو واریاہ نند بن نعت لکھمت یم زن شہرگام سٹھا مشہور سپد مشہور نعت گو تو نظم نگار آسن علاوہ لیچھ یمو غزل تہ لچھک ربائی تہ لچھک مرثیہ تہ لچھت تو یمو مناجات تہ لکھمت بہرحال اس چھٹن لفظن مز یاد تھا یم بسیار گو شعر بسیار گو گو یعنی یمو واریاہ کلام لکھمت وہند واریاہ کلام چھ آمت لیکھنے یمو قریباً اگر تھی وچھو زہ درجن پٹھی شہر سمبرن یم زن یعنی پویٹری ہن یس زن کلیکشن تم پبلش گمس تم شائع گمس زہ درجن پٹھی شام تاج محل ڈل زونی مز تو گلمرگ یہ مشہور نظم شام یعنی اس زن دہمی جماعت سندس نصابس مز کوہن پیٹ پیٹ بالن اند پک آہستانن شین شین مکھ رنگین ہاں تو اتھے پاٹھی تاج محل ام لچھمت ڈل زونہ مز یا گلمرگ یم سن مشہور نظم مگر ساری کھت زیادہ مشہور نظم اس زن ام سن سہ کرالہ کور کرالہ کور اس نظم یہ گئی واریاہ مقبول تو مشہور
کُنوُہ شیٚتھ نَمَتھ عیسوی منٛز آو باضٲبطہٕ پٲٹھۍ أمۍ سٕنٛز اکھ کِتاب ٲس کٲشُر سرمایہِ چھِ تَتھ ناو، تہٕ کُنوُہ شیٚتھ نَمَتھس منٛز یُس زَن ساہتیہ اکیڈمی نِو دہلی چھِ تِمو دیُت أمِس اَتھ پٮ۪ٹھ ساہتیہ اکیڈمی ایواڈ، تہٕ یہِ ایواڈ آو یِمن دِنہٕ، تہٕ یہِ اوس یِہُنٛد اکھ بوٚڑ بار اکھ ایواڈ اکھ یُس یِمو زندگی منٛز حٲصِل کوٚر۔ تہٕ فٲضل صٲب گٔیے 10 جُلاے 2004 عیسوی منٛز ییٚمہِ عالمہٕ اَسہِ نِش جُدا، اِن اللہ و اِن اللہ راجو، اللہ تعالیٰ کٔرنکھ طریٖق رحمت۔ یِم ٲسۍ زبردست بٔڑۍ شٲعر، یِم ٲسۍ مشہوٗر ناد گو، تہٕ بیٚیہِ ٲسۍ یِم اِنسان تہِ واریاہ اَصٕل۔ یہِ ٲس مۄخصر زان غلامت فٲضل صٲبٕنۍ۔ بیٚیہِ اَکہِ پھِرِ پَرٕ بہٕ یَتھ تُہۍ تہِ نظر۔ غلامت فٲضل، یُس زَن عرفِ عامَس منٛز فٲضل کشمیٖری ناو مشہوٗر چھِ، زاے ڈَبہٕ تَل سرینگرٕ 3 اگست 1940 عیسوی منٛز۔ وۄستاد بَننہٕ پَتہٕ سپدِ ترقی تہٕ روٗدۍ واریاہَس کالَس بحثیتہِ ہیڈ ماسٹر، ٲخٕر سپٕدۍ ڈِپٹی ڈایریکٹر محکمہ تعلیٖم ہِنٛدِس عہدَس پٮ۪ٹھ رِٹایر۔ فٲضل صٲب ٲسۍ اکھ مشہوٗر تہٕ مقبوٗل کٲشِر شٲعر، یِمو عام موضوٗن پٮ۪ٹھ بٲتھ لیٚکھۍ، تِمو چھِ شُرٮ۪ن باپتھ واریاہ دُعا لیٚکھمٕتۍ، تِمو لیٚچھ اخلٲقی نظمہٕ تہِ، واریاہ نُندٕ بٔنۍ ناد یِمو لوٗکَن منٛز مقبوٗل سپدیے۔ مشہوٗر ناد گوٚو تہٕ نظم نِگار آسنہٕ علاوٕ لیٚچھ تِمو غزلہٕ، رُبایی، مرثیہ تہِ۔ تِم ٲسۍ بِسیار گوٚو شٲعر، تِہنٛزٕ 2 درجن پِٹھی شعر سُمبرن تہِ چھےٚ شایا سپدمژٕ۔ شام، تاج محل، ڈل، زوٗنہِ منٛز تہٕ گُلمرگ چھےٚ تسٕنٛز مشہوٗر نظم۔ تِہنٛز مشہوٗر نظم کرٛالہٕ کوٗر چھےٚ واریاہ مقبوٗل تہٕ مشہوٗر۔ کُنوُہ شیٚتھ نَمَتھ عیسوی منٛز آو یِمن کٲشُر سرمایہِ نٲیِب کِتابہِ پٮ۪ٹھ ساہتیہ اکیڈمی طرفہٕ ایواڈ تہِ دِنہٕ۔ فٲضل صٲب گٔیہِ 10 جُلاے 2004 عیسوی منٛز ییٚمہِ عالمہٕ اَسہِ نِش جُدا۔ یہِ ٲس مۄخصر زان غلامت فٲضل صٲبٕنۍ۔ وۄمید چھِ تۄہہِ آسہِ یہِ تاریخ ہٕژمٕژ۔ أزکِس یَتھ لیکچرَس منٛز گوٚو یُتُے، بیٛاکھ اکھ ڈٲلۍ ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔